بسم اللہ الرحمن الرحیم۔ سون کلاس چھُ ٲٹھمہِ ہُنٛد، سبجیکٹ چھُ اَسہِ کٲشُر، ٹاپک چھُ اَسہِ وۄنۍ یُس پٔتِم لیسن یُس اَسہِ پننہِ کِتابہِ ہٕنٛز پٔرمٕژ چھِ، پالیٖتھیٖن، تَتھ چھِ اَسہِ وۄنۍ برٛونٛہہ کُن پَرنَے۔ آز پوٚر اَسہِ پیج نمبر 111۔ اوترٕ پَریٛاو اَسہِ اوٚتام یہِ، یَتَتھ یہِ عبدالاحد آزادُن شعر چھُ۔ ژٕ اوسُکھ گاٹہٕ یارُک نوٗر، ژےٚ لوگُتھ نار اِنسانو، کٔرِتھ اِنسٲنیت بدنام، ہا بے عار اِنسانو۔ اوٚتام چھُ اَسہِ اوترٕ پوٚرمُت، اَمہِ برٛونٛہہ کُن پَرو أسۍ آز، پَنٕنۍ کِتاب کَڑو أسۍ نٮ۪بر۔ 110 چھِ پیج نمبر۔ اَمی شعر برٛونٛہہ کُن تھاوو أسۍ پننہِ کِتابہِ کُن اَصٕل پٲٹھۍ نظر، تاکہِ اَسہِ تَرِ فِکرِ کِتابہِ منٛز کیٛاہ چھِ لیکھِتھ اور پَتہٕ سَمجھو أسۍ تہِ۔ تَتھ پٮ۪ٹھ چھِ پَتہٕ عمل تہِ آسان کَرٕنۍ۔ سانہِ خٲطرٕ چھُ پَرُن تہِ ٹھیٖک پٲٹھۍ، لیکھُن تہِ ٹھیٖک پٲٹھۍ ضروٗری۔ یِہوٚے سبق پَرو أسۍ آز۔ ییٚتٮ۪ن کَرو أسۍ پالیٖتھیٖنَن مُتعلِق کَتھ، ییٚمیُک ورتاو دۄہ کھۄتہٕ دۄہ درٛوٚس عالمہٕ باپتھ پریشٲنی پٲدٕ کران چھِ، تِکیٛازِ نہ چھُ یہِ زٔمیٖنَس منٛز ہۄژان تہٕ نہ گلان، نہ میٚژِ سۭتۍ شرٛپان تہٕ نہ چھُ دَزان۔ أسۍ چھِ بازٕرۍ چیٖز مٔلۍ ہٮ۪وان۔ بامے سُہ سبزی یا سلاد ٲسِن یا مٮ۪وٕ، ہوزری یا نٲلۍ پَلو ٲسِن، یِم سٲری چیٖز چھِ أسۍ یِمنٕے مُختٔلِف قٕسمہٕ کٮ۪ن پالیٖتھیٖنَن، بیگَن یا لِفافَن منٛزَے گَرٕ اَنان۔ گَرٕ وٲتِتھ چھِ أسۍ یِم پالیٖتھیٖن تھیلہٕ یا لِفاف نٮ۪بر دٲرِتھ دِوان۔ گَرو منٛز نیرَن وول سورُے ژھۄٹھ، ہُریومُت کھٮ۪ن چٮ۪ن، پَلو زَچہِ، شِستٕر کھنٛج، پلاسٹک چیٖز تہِ چھِ أسۍ نٮ۪بر دٲرِتھ دِوان۔ یِم سٲری چیٖز چھِ سوائے پلاسٹک گٔلِتھ تہٕ ہوٚژِتھ میٚژِ منٛز شرٛپان۔ شِستٕر کھنٛجہِ چھِ کھَے لگان۔ اما پوٚز پالیٖتھیٖن ٹھیلہٕ، یِمن عام پٲٹھۍ موم جام یا پلاسٹک ونان چھِ، چھِنہٕ گلان یا ہۄژان، نہ چھِ سہل سہل دزان۔ اگر دزن تہِ، تیٚلہِ چھُ تیُتھ دٕہ پٲدٕ کران، یُس أنٛدۍ پٔکِس منٛز روزن واجٮ۪ن زُو زٲژن ہٕنٛدِ باپتھ سٮ۪ٹھاہ مُضِر تہٕ دَدار واتناوان چھِ۔ تِکیٛازِ یُس پالیٖتھیٖن یا موم جام أسۍ مُختٔلِف کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن ہٕنٛدِ باپتھ استعمال کران چھِ، تِم چھِ لیڈ بیسڈ کیڈمیم ناو کیٖمیا سۭتۍ بنیمٕتۍ آسان، یُس سٲنِس صحتس زبردست دَدار واتناوان چھِ تہٕ اَسہِ مُختٔلِف بٮ۪مارٮ۪ن منٛز آوراوان چھِ۔ یِتھے کٔنۍ چھِ یِم موم جام ٹھیلہٕ کۄلَن تہٕ دٔریاوَن منٛز دٲرِتھ دِنہٕ سۭتۍ آبَس ٹھوٚر یِوان۔ آب چھُ بُک کران تہٕ یُپ یِنٕچ صوٗرت حال چھِ پٲدٕ سپدان۔ یُپ چھِ وَنان سٔہلابَس۔ یِتھ کٔنۍ دَپان، بنگلہ دیش چھُ ژَکہِ سٔہلاب زد علاقہٕ ماننہٕ یِوان، مگر تَتہِ چھُ پالیٖتھیٖن لِفافو ڈرینیج سسٹم یَتھ وَنان، پالیٖتھیٖن لِفافو ڈرینیج نظام تیوٗت آورومُت زِ ییٚلہِ تہِ یُپ یِوان چھُ، موم جامن ہُنٛد تھوٚپ چھُ اَتھ بیٚیہِ ہن تباہ کُن بناوان۔ تہٕ سُہ وق چھُنہٕ دوٗر زِ اگر نہٕ أسۍ پننِس ریاستس منٛز پالیٖتھیٖن بنٛد کرنٕکۍ تدبیٖر کرو، تیٚلہِ بنن یِمے پالیٖتھیٖن ییٚتہِ تبٲہی کٲری ہُنٛد بٲعث۔ اَمہِ علاوٕ چھِ یِہوٚے پالیٖتھیٖن سانٮ۪ن پٲداوار دِنہٕ والٮ۪ن کھہن تہِ بنجر تہِ بناوان تہٕ زٔمیٖن منٛز چھُ اَکہِ قٕسمُک کینسر ہیوٗ پھٔہلان تہٕ سُہ زٔمیٖن ژَکلُے چھُ تباہ گژھان۔ ییٚتٮ۪ن أسۍ یِم موم جام دُبراوان چھِ، یِم پٲلیٖتھیٖن لِفاف چھِ چاروایَن ہٕنٛدِ باپتھ تہِ موتُک سامان بنان۔ موم جام کھٮ۪تھ چھِ تِمن أنٛدرمن تہٕ شِکمس منٛز یہِ نہٕ شرٛپنہٕ کِنۍ اِنفٮ۪کشَن پٲدٕ گژھان، ییٚمہِ سۭتۍ تِم مٔرِتھ تہِ ہٮ۪کان چھِ۔ اَتھ چھِ بیٚیہِ تہِ پانہٕ تعلیٖم دِنۍ، سَمجھُن تہِ، یعنی لِفافہٕ سۭتۍ کوٗتاہ نۄقصان چھُ اَسہِ واتان سٲنِس تِمَن چیٖزَن یِم أسۍ کھٮ۪وان چٮ۪وان چھِ، سون سُہ زٔمیٖن یُس زٔمیٖن فصل دِوان چھِ، تِمَن چاروایَن، یِم چاروٲے أسۍ گَرِ رَچھان چھِ، یا ییٚمہِ ساتَن آب یِوان چھِ، سٔہلاب یِوان چھِ، یِمو لِفافہٕ سۭتۍ کوٗتاہ چھُ نۄقصان تَمہِ ساتَن واتناوان۔ سانہِ یِم ڈرٛینیج یِم آسان چھِ، لۄکچہِ لۄکچہِ یِم نالہِ، یِمَن چھِ تھٔپۍ یِوان، اَمہِ سۭتۍ تہِ چھِ بَڑٕ نۄقصان واتان۔ وَننُک مقصد چھُ أمۍ سُنٛد یِہوٚے کہِ أسۍ چھِ اللہ تعالیٰ ہَن اِنسان بَنٲومٕتۍ، اَسہِ ووٚنُکھ اشرف المخلوقات۔ اَسہِ چھِ یِم لِفاف تِتھ پٲٹھۍ استعمال کَرٕنۍ، یِتھ پٲٹھۍ نہٕ اَسہِ یِم کٲنٛسہِ چھِ نۄقصان واتناوَن۔ گۄڈٕنیتھٕے چھِ اَتھ سرکارَن بین لٲجمٕژ، یِم گژھو نہٕ أسۍ استعمالٕے کَرٕنۍ کینٛہہ۔ اَسہِ نِش گژھِ سُہ لِفاف آسُن، یُس لِفاف دٔزِتھ ہیٚکہِ۔ اَتھ کِتابہِ منٛز یہِ پوٚروٕ تۄہہِ، اگر یہِ دَزان تہِ چھِ، اَتھ چھِ تیُتھ دٕہ نیران، یُس دٕہ تہِ سانہِ خٲطرٕ نۄقصان دہ چھِ، تَتھ منٛز چھُ پویزن آسان، زہر آسان۔ تہٕ یِمَن کَتھَن پٮ۪ٹھ چھِ اَسہِ عمل کَرٕنۍ۔ عمل کَرو أسۍ تیٚلی، ییٚلہِ أسۍ یہِ لِفاف کَرون دفع۔ نہ آسو اَتھ منٛز سامان اَنان، نہ آسو گَرِ استعمال کَران۔ یہِ چھُنہٕ زٔمیٖنَس منٛز تہِ گَلان کینٛہہ، لیکِن آز چھُ وٕچھنہٕ یِوان کہِ ییٖژ تعلیٖم عام گٔے، تیٖژ گٔے جہالت تہِ عام۔ یِمَے لِفاف چھِ أسۍ وٕنہِ تہِ بازرو منٛز وٕچھان، دُکانو پٮ۪ٹھ وٕچھان۔ اَسہِ ٲسۍتَن زہرَے اَنُن، یَتَتھ اَسہِ باسان چھُ تھوڑا سہوٗلیت، أسۍ چھِ تٔتھۍ دِوان تھپھ۔ تَمیُک نۄقصان چھِنہٕ وٕچھان کینٛہہ کہِ نۄقصان کوٗتاہ چھُ اَتھ منٛز۔ تہٕ باقٕے پَرو اِنشاء اللہ پَتہٕ بیٚکہِ ساتہٕ۔